على من تبعهم بإحسان إلى يوم الدين أما بعد. بسم الله الرحمن الرحيم. وعن أبي سعيد الخدري رضي الله تعالى عنه قال: جاء رجل وقد صلى رسول الله صلى الله تعالى عليه وسلم فقال: ألا رجل يتصدق على هذا فيصلي معه؟ فقام رجل فصلى معه. رواه الترمذي وابو داود. حضرت ابو سعید خدری رضی اللہ تعالی عنہ فرماون اکھ شخص آو مسجد پاکس منز اور تم ساتوس نماز پڑھمت رسول پاک صلی اللہ علیہ وسلم ہوتی تو صحاب صاحب ہوتی سو شخص چل مسجد منز آو تم سات جماعت چھٹے مز فرمو نبی کریم صلی اللہ علیہ وسلم فرمو کیا کان شخص اچھا سو اسی میں شخص صدق دی تمہیں سے پڑھ نماز آخ صاحب وہ تم پر تمہیں سے نماز اسی روایت یا تمہیں سے واریا مسائل فقہی کے نامو کڑی میں تمہیں مز آخ کی کہ سشکت چل مسجد من ساو جماعت اس دمز اور امیش تفصیل آئے اوتری تھی کہ رسول پاک صلی اللہ تعالی علیہ وسلم زمانہ اس من اس نے گڑ کہ سارنی ایسے پانہ ستی گڑ تو مسجد من ایسے گڑ پتا چھے ٹائم تک متعین آنسر ڈوڑی بر چپیشن چوری بر چپ دیگر اور ستی بر چپ کفتن یہ اس نے تھی کہتی بلکہ یہ مسات رسول پاک صلی اللہ علیہ وسلم تشریف آنے ہیں تم ساتھ جماعت کھڑا گرسن برونٹ کنی اک روایت تاتمن خفتہ نماز پڑھنا ہونے کی ہن تاتمن رسول پاک صلی اللہ علیہ وسلم ہو اور تم ساتھ اس من تکلیف بے ہوشی اس تحری گرسن ہوشاری لیس گرسن پرسن اس پت لکو پڑا نماز عرض اس کرن نماز پڑھنا ہونے کی ہن تو پرارن اس لکھ معلوم سبدیو کہ نماز ان کا یوت وقت اس نے یوت متعین کہ اس کا آج متعین چھو آج غریبی تھی انسان لگن پتہ مسجد میں پڑھ کر جماعت کی نہ کیا اس اس کا ٹائم وشن چھتے تھی وشن دبا نے مجھے 5 منٹ مت تم زمان اس نے کہ اس لیے تم زمان ہے کہ ممکن کہ اس نے پخت نماز سے اسے تم سے کہ نماز چھٹی کے ساتھ اگر جو صاحب سب نے نماز زبردست فکر آسن تم اس وقت برونٹی واتن مسجد میں اس پر انتظار کرن تھی اگر نفلن ہن موقع سے نفل اس پڑھن یا اس پر تلاوت ذکر اذکار دعا ات من اس مشغول روزن بلکہ اکثر وقت تے تم گزارن مسجد پاکس میں دنیای کاروبار تے اس نی زیٹ کے یت ان کی اور پرانے زمانے میں سانی کشیر میں تے اس نی زیٹ کاروبار کی دانیو اساسن بس سوچ تھون ہر ولٹت مغلیو کے سے پتہ سوچتے ہیں بھی یہ اس کام تو اس نے کہیں یہ کاروبار اس نے کہیں یہ فکر تھی اس نے کہیں بہرحال وقت اس واریا بچن یعنی ایمان والے اس وقت بچن چھو سو چھو ضرور تات مز تات وقت اس قدر کرن تلاوت کرن ذکر کرن باقی چیز کرن اور یہ حدیث پاک اس مجھتے کہ مرن پتہ سے کہ انسان سٹھا افسوس تات وقت اس پر اس وقت تمہیں دنیا اس مجھ کھلی اس گمو زائی اس گمو یہاں تات روایت اس مجھ سے ترا خزانہ ہائے نی ایمان والے سکرچ آخ خزانہ لو ہائے نس تو آخ تیل درواز مسرائن ام منیر نور بے خوشبو یہ لی معلوم کر کہ یہ نور کیوں تو یہ خوشبو کیوں سے مسیح وانا ہم سے چوئے نیک آمال ہم سے دنیا اس مجھ کہہ رہتا یہ گاس بڑا خوش آت پیٹھا کہ الحمدللہ مشن ہم آمال دنیا اس مجھ کہہ رہی حالا دنیا اس ختم گومت دویم خزانہ لی مسائن تو اب من نیر بدبو بیا ست من انگٹ واری ہے یہ وچت خوش یہ زبردست ہمیں یہ کیا وجہ ہے یہ کہیں ملائکن اس معلوم یہ بدبو کی ست یہ انگٹ کیا ہے ہم اسی ماننا یہ مگئی چھوئن گونا ہم تو دنیا حضمت کریت اور توب کرت نا کیت آت پڑھ کسی میں زبردست افسوس ہائے افسوس میں کیا کرے یہ مگونا اور اگر کریم تو توب کیا ہے کرم چونکہ سوری پیون پیون چھ لکھت اللہ تعالیٰ اس نش کات گناس کرن توب کات گناس کرن توب کہیں کچن نیکی کرن کچا گناس کرن ترئیم خزانے لیمس آئین تا
تَتھ ییٚلہِ دروازٕ مُژران سُہ آسہِ خٲلی سُہ آسہِ یہِ کَرِ معلوٗم یہِ کیٛازِ چھُ خٲلی یہِ کھَسان. أمِس یہِ وَننہٕ یہِ چھُ سُہ وقت یُس ژےٚ اللہ تعالیٰ ہَن دُنیاہَس منٛز دیُتُے, مگر تَتھ وقتَس کوٚرُتھ نہٕ ژےٚ نہ کوٚرُتھ گۄناہ تہٕ نہ کٔرٕتھ نیکی, اس لیے یہِ روٗد خٲلی. اَتھ پٮ۪ٹھ گژھِ أمِس افسوس, ہا ہا میٛانہِ خۄدایہِ, تٔمِس زِندگی ٲس نہٕ دِژمٕژ, کانٛہہ پریشٲنی ٲس نہٕ کینٛہہ اور کانٛہہ مُشکِل چیٖز اوس نہٕ کینٛہہ, اگر مےٚ اَتھ وقتَس قدٕر آسہِ ہا کٔرمٕژ, کینٛہہ اعمال آسہِ ہا نہٕ کٔرمٕتۍ. اور زیٚیہِ ہِنٛدۍ اعمال چھِ سہل تہٕ آسان, نِماز پَرٕنۍ تہِ چھِ مُشکِل, چاہے بُتھ چھُے ژَلُن, مسجِد منٛز چھُے گژھُن, یا اگر نفل آسہِ پَرُن توتہِ چھُ تَتھ اُٹھ کھڑا گژھُن, پَتھر بِہُن, مگر کانٛگٕر چھِ طبیعت کَمل چھَس ؤلِتھ, چھُ اللہ اللہ کَران, چھُ دروٗد شریٖف پَران, چھُ ترٛیِم کلمہٕ پَران, یہِ کینٛژاہ کلمات یاد آسنَس, اَتھ منٛز چھَنہٕ مشقت تہِ اِنسانَس کِہیٖنۍ. اگر کِہیٖنۍ یاد آسہِ نہٕ اللہ اللہ کَرِ اللہ اللہ اوٗرۍ پَکان. اور کِتابَن منٛز چھِ لیکھِتھ اگر تھکاوَٹ تہِ آسٮ۪س تہٕ سَہَس منٛز کَرِ ذِکِر, دھیانَس منٛز کَرِ ذِکِر, میٛانہِ دِلہٕ منٛز چھِ آواز نیران اللہ اللہ, یعنی سَہل تہٕ آسان. تہٕ خُلاصہٕ چھُ یہِ کہِ ییٚلہِ اگر اِنسان بِہِتھ تہِ آسہِ, کَمزور تہِ آسہِ, ناتوان تہِ آسہِ, سُہ ہیٚکہِ تَتٮ۪ن تہِ کینٛہہ نَتہٕ کینٛہہ کٔرِتھ. اور اگر قۄرانہِ پاک اَتھَس منٛز رَٹنَس منٛز ہٮ۪مَتھ آسہِ نہٕ کِہیٖنۍ, زَبٲنی پٲٹھۍ آیت الکُرسی پٲٹھۍ زَبٲنی, آیت قُلُ ھُوَ اللّٰهُ اَحَد پٲٹھۍ ہَتھ پٔرۍتَن, زٕ ہَتھ پٔرۍتَن, ساس پٔرۍتَن. خُلاصہٕ چھُ یہِ کہِ یہِ خزان ییٚلہِ أمِس ہاونہٕ یی, یہِ پَشتاے ہے اَفسوٗس کی بات, مےٚ چھُ یہِ وقت ضایہِ گوٚمُت. تہٕ صحابہِ کِرام تِہِنٛدِ کھۄتہٕ زیادٕ قدٕر کُس آسہِ کَران وقتَس, سُبحان اللہ. لِہٰذا یہِ تِمَن وقت اوس بَٹَن, سُہ ٲسۍ تِم کوٗشِش کَران گُزارنٕچ مسجِد نبویَس منٛز. بیٚیہِ اوس یہِ تہِ کہِ مسجِد نبویَس منٛز گژھو, دیٖدار تہِ کَرو رسول پاک صلی اللہ علیہ وسلم ہُنٛد, بیٚیہِ خبر تِم ما فرمایِن کینٛہہ, کیٛازِ مسجِد پاکَس سۭتۍ اوس زِرے مُبارک, بار بار ٲسۍ تشریٖف اَنان. خُلاصہٕ چھُ یہِ کہِ اَمہِ باوجوٗد چھُٹے أمِس صاحِبَس نٮ۪ماز, چھُٹے کُنہِ وجہ. تہٕ ییٚلہِ سُہ آو وۄنۍ, تٔمِس نٮ۪ماز ٲس تٔمِس وۄنۍ لاگنَے, تہٕ نبی کریٖم صلی اللہ علیہ وسلم فرمو, چھا تۄہہِ منٛز کانٛہہ یُس ییٚمِس اِنسانَس صدقہٕ دی؟ کیٛاہ دِیَس صدقہٕ دی؟ اَتہِ اوس نہٕ ظٲہری صدقہٕ مُراد کینٛہہ, یہِ پَنٕنُے صاحب صٲبَس ٲس پَتہٕ أمِس کیٛاہ صدقہٕ دیُن, صدقہٕ دیُن غریٖبَس. مگر سۭتی فرمو, فیُس سلی ماحو, ہُہ صدقہٕ نہ سا کینٛہہ, کہِ أمِس چھُ رۄپیہِ دہ دِنۍ, بٔلکہِ سُہ شخص پَرِ أمِس سۭتۍ کیٛاہ نٮ۪ماز, تہٕ گویا تٔمۍ شخصَن دیُت أمِس صدقہٕ, یُس شخص أمِس سۭتۍ نٮ۪ماز پَرِ. چوٗنٛکہِ صدقہٕ ییٚلہِ دِوان چھُ بیٚیِس, تٔمِس چھِنہٕ ضروٗرت تٕہٕنٛز پوٗرٕ گژھان, رۄپیہِ دہ دِتَن کانٛہہ چیٖز. فرموس, اگر ییٚمۍ شخصَن نٮ۪ماز پٔر أمِس شخصَس سۭتۍ, تہٕ گویا أمۍ دیُت أمِس صدقہٕ, اوٚتانۍ اوس أمِس کُنسٕے زٔنِس نٮ۪مازِ ہُنٛد ثواب, وۄنۍ اگر یہِ شخص أمِس سۭتۍ لوٚگ, پوٚرُکھ دۄیو نٮ۪ماز, تہٕ أمِس مِلہِ سَتووُہ گَن ثواب. کٔژ؟ تہٕ گوٚو کوٚرنَس نہ خارات, صدقہٕ دیُتنَس. کُنُے زوٚن اگر نٮ۪ماز پَرِ تَتھ چھِ تِژھٕے ثواب ہَن, اور اگر جماعتَس سۭتۍ پَرِ, اور فرموکھ اگر زٕے نَفر تہِ جماعت پَرن, کٔژ؟ زٕے نَفر, یعنی اِتفاقَن زٕے چھِ, ترٛیِم چھُے نہٕ تَتہِ کانٛہہ, جنٛگلَس منٛز چھُ, کھہَس منٛز چھُ, یا نٮ۪برٕ چھِ حالات خراب, گَرَس منٛز چھِ, تہٕ زٕ نَفر یِم گٔے جماعت پٔرۍ یِمو دۄیو نَفرو, الحثنانِ فما فوقهما جماعتٌ, زٕ نَفر ییٚتہِ ہَسا یہِ جماعت ماننہٕ. اَمیُک معنی گوٚو, کُنہِ ساتہٕ دَپہِ اِنسان, نَتا وۄنۍ چھِ أسۍ نَفر زٕ, وۄنۍ کَتھ چھِ جماعت پَرٕنۍ, یہِ پَرِ پانَس, بہٕ پَرٕ نہ نہ, فرمووُس نہٕ تِم کَرٕ کینٛہہ, بٔلکہِ نٮ۪ماز پٔرِو, رٔلِو زٕ نَفر, کیٛازِ اَتھ تہِ میلوٕ تۄہہِ جماعتُک ثواب. پَتہٕ ییٖژاہ جماعت علاوٕ گژھِ تیوٗتاہ میلہِ تَتھ ثواب زیادٕ. فرمووُکھ کہِ ژور نَفر پَرن نٮ۪ماز, فرض نٮ۪ماز الگ الگ, یِہِنٛدِ کھۄتہٕ بہتر چھُ اگر زٕے نَفر آسن, تِم پَرن جماعتَس سۭتۍ. یِتھٕے کٲٹھۍ فرمووُکھ ٲٹھ نَفر پَرن الگ الگ نٮ۪ماز, حالانٛکہِ تِمو تہِ پوٚر فرض نٮ۪ماز, خۄداے سٕنٛدۍ رضا کَرُن, اَمہِ کھۄتہٕ افضل تہٕ بہتر چھُ اگر ژورَن نَفر آسن, تِم پَرن جماعتَس سۭتۍ, چوٗنٛکہِ جماعتُک اہتمام تہِ اوس. بیٚیہِ ییٚمِس صاحب صٲبَس یہِ جماعت چھُٹے, تٔمِس گوٚو افسوٗس تہِ, اور پَنٕنہِ نوٗرِ بٲتنہٕ سۭتۍ نیوٗ معلوٗم کٔرِتھ رسول پاک صلی اللہ علیہ وسلمو, أمِس صاحِبَس گوٚو زَبردست افسوس. اگرچہِ ثواب تہِ میلہِ تٔمِس برابر جماعتُک, کہِ رٮ۪وایتَس منٛز آو نہ یو, اَکھ شخص آو بُتھ چھٔلِتھ ووت مسجِدِ, اور اَتہِ وٕچھُن اَتہِ چھِ لُکو نٮ۪ماز پٔرمٕژ, فرموکھ أمِس میلہِ مُکمل جماعتُک ثواب. البتہ اَمہِ باوجوٗد روزِ دِلَس منٛز کھٹک اِنسانَس, مےٚ چھُٹے جماعت, آز پوٚر نہٕ مےٚ جماعتَس سۭتۍ کِہیٖنۍ, تقبیٖر تحریٖما آم نہٕ کِہیٖنۍ, سٲرٕے جماعتٕے چھُٹیٚیِم. اگرچہِ پَنٕنہِ قۄدرَت سۭتۍ پَروَردِگارَن دیُت ثواب أمِس اِنسانَس, مگر دِلَس منٛز روزِ أمِس کھٹک برقرار, کہِ آز پوٚر نہٕ مےٚ جماعت کِہیٖنۍ. لِہٰذا فرموکھ, کُس سا شخص وَتھِ یُس أمِس کیٛاہ کَرِ, صدقہٕ دِی. اَکھ صاحب ووت, تٔمۍ پٔر تٔمِس سۭتۍ نٮ۪ماز. وۄنۍ چھِ اَتھ منٛز واریاہ مسٲیِل, یۄس تِمو سۭتۍ جماعت پٔر تِمو دۄیو, سۄ پٔرکھا مسجِد منٛزٕے کِنہٕ سۄ پٔرٕکھ مسجِد پاکَس خٲرِج, یُس یہِ سُہ مسجِد پاک نِش کیٛاہ اوس, نٮ۪بر اوس.
یہ تہِ چھُ اکھ مسلہٕ. بیاکھ مسلہٕ چھُ یتھ منٛز کیاہ دوٚیِم جماعت ہیٚکوا پٔرِتھ؟ دوٚیِم جماعت وۄنۍ چھِ اتھ کٔرمٕژ ساری ہِنا شرح کہِ دوٚیِم جماعت ہیٚکوا پٔرِتھ کِنہٕ نہٕ. کینٛہہ نٮ۪ماز چھِ تِم ہیٚکو دُبارٕ پٔرِتھ, تِم ہیٚکو کینٛہہ نٮ۪ماز چھِ تِم ہیٚکو نہٕ دُبارٕ پٔرِتھ کِہینۍ. مثلن فجر نٮ۪ماز پٔر اَسہِ, پتہٕ آو شخصا اکھ, أمۍ ٲس کُنی زٔنۍ نٮ۪ماز لاگٕنۍ, یا أمۍ ووٚن دوٚپُن ہے تۄہہِ منٛز ییٖتن اکھ نفرا سُہ پٔرۍتن مےٚ سۭتۍ نٮ۪ماز, بہٕ کرس اِمامت, مےٚ چھِ نٮ۪ماز پرنے, تہٕ سُہ کرِ, سُہ بنہِ مُقتدی. فرمو فجر پتہٕ ہیٚکہِ نہٕ نٮ۪ماز انسان دُبارٕ پٔرِتھ کِہینۍ, کیازِ ییٚمہِ انسانن اکھ نٮ۪ماز پٔر, چاہے کُنی زٔنۍ ٲسٕن پٔرمٕژ فرض نٮ۪ماز چاہے جماعتس سۭتۍ, تٔمِس ووت فریضہٕ نکھٕ. وۄنۍ اگر سُہ دُبارٕ نٮ۪ماز پَرِ, کُنہِ جایہِ آسہِ جماعت گژھان یا اکے نفر آسہِ, دَپہِ أمِس پٔتۍ کِنۍ پَرٕ بہٕ نفل نٮ۪ماز, نفلٕچی نیت کَرِ, آ فرضے ووت نکھٕ, فرض ما چھُ دۄیہِ لَٹہِ. صحیح رٮ۪وایت برونٛٹھ کُن نبی کریٖم صلی اللہ علیہ وسلم فرمو فرض منٛز پٔرِو اَکے دۄہ دۄیہِ لَٹہِ, یعنی اکے فرض منٛز پٔرِو تُہۍ دۄیہِ لَٹہِ, گوٚو فرض ادا, گوٚو فرض ادا. مگر چوٗنٛکہِ فجر نٮ۪مازِ پَتہٕ کٔرٕکھ پابنٛدی, فرمُو فجر نٮ۪مازِ پَتہٕ یوٚتانۍ نہٕ آفتاب کھسہِ توٚتانۍ مہ سا پٔرِو تُہۍ نفل کٕہٕنۍ. اور یہِ نفر اگر زَن وۄنۍ ہُمِس نفرَس پٔتۍ کِنۍ نٮ۪ماز پَرِ, حالانکہِ تٔمِس چھِ فرض نٮ۪ماز پَرٕنۍ, مگر یِہٕنٛز نٮ۪ماز کیٛاہ گژھِ؟ یہِ گژھِ نفل, أمۍ پوٚرمُت چھُ اکھ فرض. فرموس فجرٕ پَتہٕ ہیٚکیکھ نہٕ ژٕ اِنسانہٕ دُبارٕ نٮ۪ماز پٔرِتھ کِہیٖنۍ. گویل رٔج فجرَس بین فجر نٮ۪مازِ پَتہٕ, کیٛازِ پانَے لَگٲو تَتھ پابنٛدی رسول پاک صلی اللہ علیہ وسلم. یِتھے کٲٹھۍ دِگر نٮ۪ماز, دِگر نٮ۪ماز چھِ مےٚ پٔرمٕژ, کُنی زٔنۍ پٔر نٮ۪ماز مثلاً مسجِد منٛز, ژاوی نہٕ کانٛہہ, پٔر کُنی زٔنۍ, اَمہِ پَتہٕ آے نفر جوڑا تارٕ, تِمن تہِ چھِ دِگر پَرنَے, تِم دَپن مےٚ وَلہٕ حظ کھس حظ اِمامتَس, بہٕ دوٚپُکھ ہے بہٕ ہیٚکہٕ نہٕ اِمامتَس کھٔسِتھ کیٚنٛہہ, کیازِ مےٚ چھُ پَنُن فرض پوٚرمُت, تۄہہِ چھُو فرض پَرُن, اگر بہٕ دُبارٕ نٮ۪ماز پَرٕ یہِ بَنہِ نفل, کیاہ بَنہِ نفل, تہٕ بَس اِمام آسہِ نفل پَرُن تہٕ أسۍ پَرو پٔتۍ کِنۍ فرض, ساسہٕ بٔری نفل ہیٚکن نہٕ أکِس فرضَس مُقابل کٔرِتھ کیٚنٛہہ تہِ, اس لیے بہٕ نہ سا ہیٚکہٕ نہٕ اِمامت تہِ کٔرِتھ کِہیٖنۍ. اَدٕ حظ چلو ٹھیٖک چھُ, وَل تیٚلہِ پَر پٔتۍ کِنۍ نہ حظ نٮ۪ماز, ژےٚ گژھی نفل, فرض پَرن وول پَرِ فرض. تَتھ منٛز یی کہِ نہ سا دِگرٕ پَتہٕ چھُ منع کوٚرمُت رسول پاک صلی اللہ علیہ وسلمو کہِ دِگرٕ پَتہٕ نہ سا گژھِ نہٕ دوٚیِم نٮ۪ماز پَرنہٕ یِنۍ کِہیٖنۍ, یعنی نفلٕے گژھِ نہٕ یُن پَرنہٕ کِہیٖنۍ, تہٕ چاہے سُہ کُنُے زوٚن نفل پٔرۍتَن یا فرض پَرن والٮ۪ن پَتہٕ اِقتِدا کٔرۍتَن, سُہ تہِ گژھِ نفلٕے. اِسلیے لَگٲوٕکھ پابنٛدی کَتھ فجرَس تہِ تہٕ دِگرَس تہِ, گٔے یِم زٕ نٮ۪ماز مُستثنا اَمہِ نِش. اَمہِ پَتہٕ روٗدۍ ترٛےٚ وقت, کیٛاہ؟ پیٖشَن, خۄفتَن تہٕ شام. پیٖشنہٕ پَتہٕ چھِنہٕ نفل مَنع کِہیٖنۍ, شام پَتہٕ چھِنہٕ نفل مَنع کِہیٖنۍ, خۄفتَن پَتہٕ چھِنہٕ نفل مَنع, پیٖشنہٕ پَتہٕ ہیٚکو خبر کۭتیٛاہ نفل پٔرِتھ, شام پَتہٕ ہیٚکو خبر کۭتیٛاہ نفل پٔرِتھ, چھِنہ کہِ عوامیٖن تہِ چھِ پَران, أڑۍ چھِ پَران شےٚ رکٲژ, أڑۍ چھِ پَران وُہ رکٲژ, خۄفتَن پَتہٕ چھِ راتھ سٲرٕے مۄکٕج, یوٗت خۄش چھُس تیوٗت پَرِ. تہٕ سوال چھُ کہِ یِمن ترٛٮ۪ن وقتن ہیٚکیٛاہ اِقتِدا کٔرِتھ؟ فرموکھ شامَس ہیٚکہِ نہٕ دوٚیِم نٮ۪ماز پٔرِتھ کِہیٖنۍ, شامَس ہیٚکہِ نہٕ دوٚیِم جماعت پٔرِتھ کِہیٖنۍ, یعنی نفل ہیٚکہِ پٔرِتھ خبر کۭتیٛاہ شام پَتہٕ, فرض نٮ۪ماز پٔرِن پٔرۍتَن نفل خۄفتَن تانۍ وُہ رکٲژ پٔرۍتَن, مگر پَنٕنۍ جماعت چھِ أمۍ پٔرمٕژ, پَنٕنۍ جماعت چھِ أمۍ پٔرمٕژ, پَنٕنۍ ترٛےٚ رکٲژ پَرِ أمۍ, چاہے جماعتَس سۭتۍ پٔرِتھ چاہے کُنی زٔنۍ. وۄنۍ آیہِ کیٚنٛہہ لُکھ, تِمو دوٚپُس وَلہٕ حظ اِمامت کَر, اِمامت ہیٚکہِ نہٕ بِلکُلٕے کٔرِتھ کِہیٖنۍ, کُنی نٮ۪مازِ پانٛژو نٮ۪مازو منٛز ہیٚکہِ نہٕ کُنی نٮ۪ماز اِمامت یہِ کٔرِتھ کر, ییٚلہِ أمۍ اَمہِ پَنُن فرض پوٚرمُت آسہِ. وۄنۍ اگر دوٚپُس چلو اِقتِدا کر, یِتھ کٔنۍ یَتھ رٮ۪وایتَس منٛز اَکے نفر اوس, فرموکھ کُس دِ أمِس صدقہٕ, سُہ پَرِ أمِس سۭتۍ نٮ۪ماز. تہٕ وۄنۍ اگر کانٛہہ یِم شخص آو دوٚپُن مےٚ چھُ اکھ شام پوٚرمُت, وَلہٕ بہٕ کَرٕ وۄنۍ نفلٕچ نِتھ, فرمو ژٕ ہیٚکیکھ نہٕ شام دُبارٕ پٔرِتھ کِہیٖنۍ, پَرناونٕچ چھَنہٕ کَتھٕے, پٔرِتھ نہٕ کِہیٖنۍ. وجہ, تَتھ چھُ وجوٗہات یہِ کہِ دوٚیِم نٮ۪ماز گژھان نفل, کیٛاہ چھُ گژھان دوٚیِم نٮ۪ماز کیٛاہ چھُ گژھان نفل, اور نفل چھُنہٕ طاق رکات آسان کِہیٖنۍ, طاق رکات چھِ صرف زٕے, یا تہِ چھُ شام, یا تہِ چھُ یہِ ہسا یہِ وِتر, یا تہِ چھُ نفل. چھُنہٕ کُنہِ جایہِ قرآن حدیٖثَس منٛز یا عملی اعتبار نبی کریٖم سُنٛد منٛز زانٛہہ کُنہِ دۄہ یِم نفل پَرِہن کیٛاہ ترٛےٚ رکٲژ, پانٛژھ رکٲژ, سَتھ رکٲژ, تہٕ بِلکُل نہٕ. نفل ییٚلہِ تہِ پَرِ اِنسان, سُہ گژھِ آسُن جُفت, کیٛاہ گژھِ آسُن, زٕ رکٲژ, ژور رکٲژ, زٕ رکٲژ, ژور رکٲژ, شےٚ رکٲژ, عیٖذ پٲٹھۍ تیٖژ لفظہِ طاق گژھِ نہٕ گژھُن, چوٗنٛکہِ ژےٚ چھُ نٮ۪ماز پٔرمٕژ. وۄنۍ اگر ژٕ اِقتِدا کَرکھ, یہِ بَنہِ طاق, یہِ کیٛاہ بَنہِ, اور طاق چھُنہٕ نفل کِہیٖنۍ. وۄنۍ چَلیکھ زٕے وقت کُل ٹوٹَل, اَکھ پیٖشَن, بیٚیہِ خۄفتَن. اَمیُک معنی گوٚو کہِ اَسہِ پوٚر پیٖشَن پَنُن,
چاہے جماعتس ات پور چاہے کنہ زند پور پت گئیس کن مسجد من مثلاً جماعت تور آمت اس گئی ملاقات کیا اس پور پن مشید اکہ بجے نماز سواد اکہ نماز تور یل وس تی دون دہی کچھ پیشنس من آسان واحن جائن پات بروٹ تھی دون تر جماعت چلان اس تی گئی پت کن کور اقتدا اللہ اکبر اس مل ات ثواب کیا مل چونکہ پابندی چھ کہین ممانت چھ کہین معلوم سپدو کہ پیشنس ہکو اقتدا کرت پیشنس ہکو فرض دہ لٹ پڑت اتھے کٹھے ہکو خوفتنس تہ دہ منٹ نماز پڑھ پن خوفتن نماز پڑم چاہے وطر پڑنے آ پڑھ آس تم سی پڑی ات فرق کھین ساری نماز پڑم خوفتن نماز پہ ووت کن مشید من تس امہ اجتماع یا کھانا مولانا صاحب اس آمت سہ بیان کر اس لیے نماز گئی وقتس پہ تمہ کہین زیٹھی پہن گئی یہ سا تھی یہ بیان گو زیٹھ پہن تم پہ گئی جماعت کھڑا فرموک امس کہ ثر اقتدا ثر چنانچہ روایتی بروٹ کن اخ تت من دویو شخص نماز تمو پڑم تم کھڑا تو نبی کریم صلی اللہ علیہ وسلم سلام مکلو پھر فرموک تہ کیا سا دلیل تہ کیا پڑھو نا یہ سا یہ اس کور اقتدا تمو کر عرض حضرت اس نماز پڑم فرمو کہ ات کیا پرواہ اس پڑھو رل جو اس تہ بنے یہ نفل کیا بنے یہ نفل تو معلوم سپدو کہ خوفتن نماز اس پڑم اور اس اگر مسجد من اچو تت جماعت چلن وی تو ہکو تک مز کیا کرت شرکت ہکو کرت البتہ تم زن دپن دپن ول حض ونو مولانا صاحب آو تو یہ پڑھنا نماز سہ ہک تم ون نہ مش نماز پڑم فرض نماز بھی نق ووت دوبارہ اگر بہ پڑھو سہ کیا بن نفل لہٰذا امامت ہک نیت کہین البتہ اقتدا ہک کرت گو یہ اخ مسل دم مسل یت من یہ کہ مسجد من ہوا دم جماعت کرت کن یہ بڑا اہم مسل مسجد من ہوا دم جماعت کرت کن بغیر جو باسن نثال تا کہ ہے آگ جماعت گئی پتہ زن پڑھو بے آگ جماعت پتہ کیا گو مگر اچھ پابندی لگمس پھکائی گرامو بلکہ اگر کان انسان مسجد من اچھ جماعت گمس جماعت وہ تم کنی زین نماز لاگیں تمس چھ لکھمت کہ ژن ہک تقبیر پڑتھی بڑ تقبیر پڑی نسنا کنی زون لت الگ تقبیر پڑ تات چس پابندی پرمو تم پڑ دوبارہ تقبیر دم تقبیر چھ پڑنی کیا پڑھ عظمتس خلاف یت مشید من تقبیر گو آگ جماعت گئی تت گھن دوبارہ تقبیر گھن کی فرض نماز پڑھن پڑھ کن زون پڑھ مگر تقبیر رستی تقبیر دمہ جماعت کیا لگو پابندی اگر دمہ جماعت پابندی یہ لگانے کہین جماعت ثانیہ یت ون شا ترمی کس لگائے پابندی ژورم کس لگائے پابندی ساری دپن جماعت گئی بیاکھ پڑھو جماعت گئی بیاکھ پڑھو تمیک نقصان کیا گھ تمیک نقصان گھ مثلاً ڈوڑ بجے تم مسجد من پیشن کچھ بانگ گئی سوادیا کی یا اکہ بج جماعت گئی کھڑا دکاندار نبر کن ہت بجی تم پانس مشغول تم دپان ول پڑی تم ڈوڑ بجے پڑھو دن دہی اس پڑھو کیا تم پتہ کہ اس چھٹ نہیں نماز دکاندار کت کرم دس پڑھو دہی بج نتی درو کہ مسجد من گئی بانگ تہ مسجد من پڑھ تقبیر تہ دوستو ساری بستی والے اس مشید من آمت کہین پتہ یل یم درت آئی بیاک جماعت تمو پڑ دیو ثورو بی پتہ بیاک جماعت تمو پڑ پانچ شیو بی پتہ بیاک جماعت تمو پڑ پانچ شیو گو لکش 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 ٹولی اور پریت کانس دلس من خیال کہ مے پڑ جماعت مے پڑ نہیں مے پڑ جماعت سی نماز سوال ان ون سا بانگ کت کس تیل سا بانگ سا آلو کت تیل تیل گھنا واریاہ بانگ آسن اس پڑا اک بج بج بانگ پتہ گھس بیاکھ جماعت یین تم گھس پڑھن ڈیڑھ بج بیاکھ بانگ پتہ گھس بیاکھ جماعت یین تم گھس پڑھن دہ بج بیاکھ بانگ تمن کیا دتم نہ دہمی بانگ اجازت تیل کہین فرما گئی بانگ اکے یہ آلو یہ تو اگر جماعت ثانیہ اجازت دمو امیک معنی گو رود نا وقت تاب کی وقت بنو اس پانس تاب یم یم سات برزت آئے تمہ سات یہ تو پڑھ نماز بی روز دل مطمئن کہ مے پڑ جماعت وہ سوال کہ تیل کتیا امام بناو تیل چیت خبر کتیا امام تو یہ گھ مقصد ہی بہت یہ سا یہ نمازی ہند کہ کام ترو ات ولو کیا کرو تیل کیا فرماؤ یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعۃ فاسعوا الی ذکر اللہ پتہ گھس کن جائے بیاہ دپن ہے پڑی نم اخ جماعت جمعہ اس پڑھو پتہ اس پڑھو اڑ لاگن بند اڑ لاگن ہیری تو امت گزن یہ شیراز چھ یہ گھس بکھری سوری سجدہ مے روزن وی کنی فقہ کرام چھ یوتان تھی نظر کی تا
تتھ چھِ اَسہِ چھِ آسان تَتہِ نَدٕر واریاہ دوٗر تانۍ اَمِکۍ نۄقصانات کیٛاہ کیٛاہ گژھن، اس لیے فرمووُکھ نہ دوٚیِم جماعت نہٕ کِہیٖنۍ. وۄنۍ ییٚلہِ دوٚیمہِ جمٲژ أمِس اِجازت کٔرِتھ دِتُکھ نہٕ کِہیٖنۍ، دوٚپہوس پَر خارجہِ مسجِد، گژھ آنٛگنَس منٛز پَر، کیٛاہ پَر، گژھ بِہِو گژھ گَرِ پَر. دوٚیمہِ دۄہ ترٛایہِ یہِ دُنیِہٕچ کٲم، دُکانٕچ کٲم، کھہٕچ کٲم، یی ٹِکَن ٹِکَن کیٛاہ کَرِ، نٔتیٖجہِ لَگہِ سٲری پَرن جماعتَس سۭتۍ نٮ۪ماز، جماعتُک احتِمام یی، بانٛگہِ ہِنٛز قدٕر تہِ یی، اور سارنٕے پیٚیہِ بامبٕر گٔرۍ آسن بار بار وٕچھان، دَپن نہ پَتہٕ گوٚو پَتہٕ چھُن، گۄڈٕ گوٚو کَرُن کوٚت، مُشکِل جماعتٕچ چھُٹی. فُقہاے کِرامَن چھُ اللہ تعالیٰ ہَن یوٗت فہم کوٚرمُت عطا. ہاں اگر مسجِد آسہِ اَڈَس منٛز، کَتھ منٛز، اَڈٕ مٔشیٖد چھِ، ریلوے سِٹیشنٕچ مٔشیٖد چھِ، اَیَرپوٹٕچ مٔشیٖد چھِ، سیٚودُے کَتھا، تَتہِ چھِ قٲفلہٕ یِوان تہٕ نیران، اَڈٮ۪ن چھُ ڈۄڈِ بَجہِ جہاز، اَڈٮ۪ن چھُ دوٗنہِ دۄہ جہاز، اَڈٮ۪ن چھُ ڈاے بَجہِ جہاز، اَڈٮ۪ن چھُ ترٛیٚیہِ بَجہِ جہاز، تَتہِ چھُنہٕ مُقتدی مُتعین کِہیٖنۍ، تَتہِ چھُنہٕ مُقتدی مُتعین کِہیٖنۍ، بٔلکہِ اَڈٮ۪ن جایَن چھُنہٕ اِمام تہِ مُقتدی مُتعین آسٕنۍ کِہیٖنۍ، تَتہِ پٔرۍتَن ہَتہٕ بَزَے جمٲژ، تَمہِ سۭتۍ پیٚیہِ نہٕ فرقا کِہیٖنۍ، کیٛازِ ییٚتہِ مُسافِر ہے، ییٚتہِ یِمَن کَتہِ چھُ دۄہے سَفر، آز چھُ اَکھ جماعت، پَگاہ چھِ بیٛاکھ جماعت، کٲلکٮ۪تھ چھِ بیٛاکھ جماعت، تہٕ ریلوے سِٹیشنَس پٮ۪ٹھ چھُ مسجِد، بَس اَڈَس پٮ۪ٹھ چھُ مسجِد، ہَوٲیی اَیَرپوٹَس پٮ۪ٹھ چھُ مسجِد، گٔژھۍ نہٕ ہَتہٕ بَزَے جماعت یِتھ کٲٹھۍ جِدہ اَیَرپوٹَس پٮ۪ٹھ، کیٛاہ پَران آسان لُکھ نٮ۪ماز، اَکھ جماعت نیران تہٕ بیٛاکھ جماعت یِوان، اَکھ جماعت نیران تہٕ بیٛاکھ جماعت یِوان، معلوٗم سپدو کہِ تَتہِ گژھِ نہٕ نۄقصان اَمیُک کِہیٖنۍ، بیٚیہِ چھِنہٕ تِم لوکَل اَتہِ یِتھٕے کٲٹھۍ چھِ مِثال کے طور پر سَفرَس منٛز ییٚتہِ پٮ۪ٹھ چھِ أسۍ وَرمُل گژھان، سیٚودُے کَتھ چھِ اَسہِ گاڑِ ہیٚکہِ پَتہٕ برونٛٹھ تہِ گٔژھِتھ، سُلژٲرۍ تہِ گٔژھِتھ، جامَس منٛز پھَسیو، یہِ ہیٚوک نہٕ برابر وقتَس پٮ۪ٹھ وٲتِتھ کینٛہہ تہِ، یہِ ژاو مٔشیٖد منٛز، تَتہِ ٲسٕکھ جماعت پٔرمٕژ، دۄن زٕ بَجے ژٲے مٔشیٖد منٛز، تَتہِ ٲسۍ تِمو پٔرمٕژ نٮ۪ماز، درٛٲمٕتۍ ٲسۍ یا دۄیہِ بَجہِ وٲتۍ، سوال وۄنۍ کوٚت گژھو أسۍ، فرمووُکھ تُہۍ ہیٚکِو جماعت پٔرِتھ دوٚیِم، تُہۍ ہیٚکِو تقبیٖر رُستُے ہیٚکِو تُہۍ دوٚیِم جماعت پٔرِتھ، کیٛازِ تُہۍ چھِو مُسافِر، تُہۍ چھُو نہٕ اَمہِ بٔستی ہِنٛدۍ روزَن وٲلۍ کیٚنٛہہ، تُہٕنٛز یُس یہِ دوٚیِم جماعت، تۄہہِ چھُنہٕ اَمہِ وَرٲے چارٕ تہِ کِہیٖنۍ، تُہۍ ہَسا پٔرِو دوٚیِم جماعت، مگر محرابَس منٛز نہٕ کیٚنٛہہ، کیٛاہ نہ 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 تُہۍ پٔرِو محرابہٕ ڈٔلِتھ، چاہے تُہۍ ییٖتۍ ٲسِو تیٖتۍ، ہۄتھ کوٗنَس منٛز پٔرِو، ہۄتھ کوٗنَس منٛز پٔرِو، تاکہِ یِنہٕ وٲلِس گژھِ لَگٕنۍ پَتہ کہِ یہِ چھَنہٕ جماعت، اَصٕل جماعت کیٚنٛہہ، مُسافِرَن ہٕنٛز جماعت. لِہذا فرمووُکھ کہِ یُس حالت سَفرَس منٛز آسہِ، پَنٕنہِ گَرِ آسہِ نہٕ کِہیٖنۍ، بیٚیِس جایہِ آسہِ گژھان، تہٕ تِمَن چھُ گُنجٲیِتھ کہِ اَہن سا ؤلِو پٔرِو تُہۍ جماعت کَتہِ، مسجِد منٛز أکِس کوٗنَس کُن، تِمَن تہِ چھُ اَفضل اگر تَتہِ آنٛگُن آسہِ مٔشیٖدِ، اور موسم آسہِ ٹھیٖک، یا حمامَس منٛز آسہِ، چوٗنٛکہِ حمامَس منٛز تہِ ہٮ۪کو نٮ۪ماز پٔرِتھ، أمِس تفصیٖل آیہِ برونٛٹھ، تہٕ خارجہِ مسجِد تَتھ چھِ ترجیح، مگر بِلفرض کُنہِ جایہِ چھُ مٔشیٖد، تَتہِ چھُنہٕ حمامٕے سیوٚد، سُہ یی نہٕ حمام سیوٚدُے چھُ مسجِدٕے یوت، حمام چھِ آسان اَسہِ کٔشیٖرِ منٛز، نٮ۪برٕ کَتہِ گٔے حمام پٲدٕ، سوال تَتہِ کوٚت گژھِ، فرموس کیٚنٛہہ پَرواے چھُنہٕ، پَر ژٕ جماعت أکِس کوٗنَس منٛز آیہِ، کانٛہہ کَراہت گژھِ نہٕ کِہیٖنۍ، البتہ تِمن فرمو کہِ تقبیٖر اوس تہِ پٔرۍ زیو، کیٛازِ ییٚتہِ چھُ اکھ تقبیٖر گوٚمُت. خُلاصہٕ چھُ یہِ کہِ جماعتِ ثانیہ دوٚیِم جماعت، اگر اَتِکۍ لُکھ پَرن دوٚیِم جماعت، تِمن گژھِ نٮ۪ماز مکروٗہ، کیٛاہ گژھٮ۪کھ، اور اگر عادتٕے بَنووُکھ تیٚلہِ چھُ یہِ عٲب، چِنانچہِ یہِ گوٚو أکِس جایہِ، أکِس جایہِ چھُ بازر، بازرَس منٛز چھُ مسجِد اکھ حظ، یہِ ووٚن تِمو تہِ مسلہٕ، دوٚپُکھ ہے وۄنۍ کیٛاہ کَرو دٔلیٖل، دوٚپُکھ ہے ییٚتہِ چھِ یِم یہِ ہسا یہِ، تِمو لۄکٕٹ مٔشیٖد حظ بَنٲومٕژ، تَتھ مٔشیٖد منٛز بیٛاکھ مٔشیٖد، کیٛاہ مٔشیٖد منٛز، آز چھِنہ مسجِد منٛز آسان بیٛاکھ مٔشیٖد، وَندٕ مٔشیٖد، کیٛاہ وَندٕ مٔشیٖد، چوٗنٛکہِ وَندٕ مٔشیٖد منٛز چھُ وٕشنیر تہِ آسان گُتُل، تہٕ وۄنۍ رٮ۪تہٕ کال ٲسۍ تَن وَندٕ ٲسۍ تَن، تَتھ وَندٕ مٔشیٖد منٛز چھُ اکھ جماعت گٔے ہُم یِوان پَران، بیٚیہِ ژور پانٛژھ نَفر جماعت تہِ نیران، پَتہٕ یِوان بیٚیہِ زٕ ژور نَفر تہِ پَران، وۄنۍ ووٚتھ ہُمَن جاڑٕ کٕمَن، دوٚپُکھ اَہن ییٚتے وارٕ کار چھُ، ٹایم ٹیبٕلٕے چھُ، بوڑ ٲسۍ لَگٲیِتھ، یہِ سورُے چھُ، یہِ کَتھ کیُتھ چھُ تیٚلہِ، ٲسۍ آمٕتۍ پَتہٕ مےٚ نِش تہِ مَسلہٕ پرٛژھنہٕ خٲطرٕ، اَتھ کیٛاہ کَرو، یِہے خرٲبی کیٛاہ چھِ، ییٚلہِ تۄہہِ مَسٲوی زونو وَلہٕ حظ ہے نَفر ژور گٔے کھڑا، اللہ اکبر، نَفر ترٛےٚ گٔے کھڑا، دوٚپُن نہ حظ ییٚتہِ طوٗفان چھُ، دوٚپُن ییٚتہِ چھِنہٕ اَصٕل جماعت چھَنہٕ گژھنٕے ییٚتہِ پۄختہٕ تیٖژ، ییٚتہِ چھِ آسان کٔژ تانۍ نَفرٕے، پَتہٕ چھِ یِوان یِم ژور ژور نَفر، پانٛژھ پانٛژھ نَفر چھِ آسان ترٛیٚیہِ بَجہِ تانۍ سِلسِلہٕ چَلان، یِمَن چھُ دِلَس منٛز اِطمِنان کہِ اَہن سا مےٚ میلہِ مےٚ میٖج جماعت. اگر جماعتہِ ثانیَس پٮ۪ٹھ پابنٛدی لَگہِ ہے اَمہِ اعتبارٕ، تِم ترٛایہِ ہن دُنیِہٕچ کٲم، تِم کَرِ ہن نٮ۪مازِ ہُنٛد کیٛاہ احتِمام، کیٛازِ اَصٕل چھُ آلو ہَے آلَس، تٔمۍ دوٚپُس مےٚ چھے وٕنکیٚس کٲم پَتہٕ پَہن یِمو، بہٕ کھٮ۪مَے گۄڈٕ بَتہٕ، أسۍ پَرو ڈایہِ بَجہِ نٮ۪ماز. خُلاص درٛاو یَتھ منٛز کہِ یَتھ رٮ۪وایتَس منٛز چھِ یِم سٲری مَسٲیِل، یُس یہِ دوٚیِم جماعت پٔرکھا أتھی کِنۍ بیٚیہِ کُنہِ جایہِ، یہِ چھِ رٮ۪وایتَس منٛز، اَکہِ دۄہ نیوٗ تشریٖف رسول پاک صلی اللہ علیہ وسلمو،
کہ أکِس جایہِ اوس دۄن قبیٖلن پانہٕ ؤنۍ تناز، کیاہ اوس؟ تور نیوٗکھ تشریٖف تاکہِ تِمن کرن فٲصلہٕ، بیٚیہِ کرناونکھ صلح. بوزن دۄشوٕنی دَرٮ۪ن ہُنٛد کہِ خطا کٔمِس چھُ، کیاہ دٔلیٖل چھِ، وجوٗہات کیاہ چھِ، یِمن کرو مُصالحت. تور نیوٗکھ تشریٖف صحابہِ کِرامن تور فِکرِ، دوٚپُکھ حضرت تِمو نیوٗ تور تشریٖف، وۄنۍ چھنہٕ پتہ کیٚنٛہہ واپس کر یِن، سُل ژیر تہِ ہیٚکہِ گٔژھِتھ، لِہاظا پوٚرُکھ جماعت مسجد نبویس منٛز. حضرت ییٚلہِ واپس تشریٖف اوٚن، فرمووُکھ جماعت گٔے، اہن حظ جماعت گٔے. سوال، امہِ دۄہ کیازِ کوٚرُن انتظار؟ امہِ موٗجوٗب تِمن ٲس پتہٕ ییٚتہِ چھِنہٕ رسول پاک صلی اللہ علیہ وسلم کیٚنٛہہ، اور ییٚلہِ وقت ووت نٮ۪مازِ ہُنٛد، پانہٕ ؤنۍ دوٚپُکھ حضرتن نیوٗ توٗرۍ تشریٖف، تِم پَرن تٔتھی، تہٕ لِہاظا أسۍ پَرو پنٕنۍ جماعت. ہاں، ییٚلہِ دولت خانس منٛز ٲسۍ آسان تیٚلہِ ٲسۍ انتظار کران. بہرحال پوٚرُکھ جماعت. اورٕ ییٚلہِ تشریٖف اوٚن، رسول پاک صلی اللہ علیہ وسلم معلوٗم کوٚرُکھ، عرض کوٚرُکھ حضرت جماعت پوٚرُکھ، تِم گٔے نہٕ ناراض کیٚنٛہہ، اَسہِ کیازِ پرٛاریو نہ برونٛہہ ٹھیٖک کوٚرُن. البتہ وۄنۍ چھِنہ تِمن پانس نٮ۪ماز پَرٕنۍ، تِمو پٔرِی نہٕ مسجد نبویس منٛز، تِمو پوٚر حجرِ مُبارکس منٛز. کَتھ منٛز؟ یُس تۄہہِ فُقہاے کِرامن لگو یہِ مسلہٕ، پَنُن وٕچھِو، اگر دوٚیِم جماعت جٲیِز آسہِ ہے، تیٚلہِ پَرِ ہن رسول پاک صلی اللہ علیہ وسلم مسجد نبویس منٛزٕے کیاہ دوٚیِم جماعت. مگر حضرتن ٲس پتہ اگر دوٚیِم جماعت اَسہِ اَتٮ۪ن لٲج، یِم اُمتس خٲطرٕ بَنہِ اکھ اصوٗل اکھ، اور گۄڈنِچ جمٲژ سُنٛد سُہ اہتمام، سۄ یہِ ہسا عظمت، سۄ گژھِ ختم. لِہاظہ سۄ عظمت برقرار تھاونہٕ موٗجوٗب، بیٚیہِ چوٗنٛکہِ مسلہٕ اوس وَنُن اُمتس، لِہاظہ تشریٖف نیوٗ حجرِ مُبارکس منٛز، تَتہِ پوٚرُکھ جماعت، رٔٹِکھ کیٚنٛہہ افراد سۭتۍ، زٕ نفر ٲسۍ کَتھ سۭتۍ، ترٛےٚ نفر ٲسۍ کَتھ سۭتۍ، تہٕ پوٚرُکھ تَتٮ۪ن جماعت. مگر مسجد نبویس منٛز پوٚرُکھ نہٕ جماعت کیٚنٛہہ. بہرحال یَتھ حدیٖث پاکس منٛز چھِ مسٲیِل واریاہ. وۄنۍ چھِ امہِ پَتہٕ اکھ رِوایت اکھ، امیُک اکھ ٹُکڑٕ آو تہٕ بیٛاکھ ٹُکڑٕ چھُ امیُک یُس زَن یَتھ رٮ۪وایتَس منٛز چھُ. یہِ رٮ۪وایت کیٛاہ چھُ؟ واریاہ زیٖٹھ رٮ۪وایت. وعن عبید اللہ ابن عبد اللہ قال دخلت على عائشة رضی اللہ تعالیٰ عنہا فقلت الا تحدثيني عن مرض رسول الله صلى الله تعالى عليه وسلم قالت بلى. يشاف تابعي عبيد الله، حضرت عبيد الله رحمه الله تعالى عليه، والد سوزنا عبد الله، فرمون باسوغو در خدمت حضرت عائشه صدیقه رضی الله تعالى عنها. مكن عرض متوس ام المؤمنين حضرت، مے فرمایتو نبی کریم صلی اللہ علیہ وسلم ییٚلہِ بیمار سپدے، سُہ واقعہ کٔرتو بیان، سُہ واقعہ کٔرتو چِنانچہِ تِم ٲسۍ تُہنٛدسٕے حجرِ مُبارکس منٛز، تہٕ بہٕ چھُس یژھان تفصیٖل بوزٕنۍ. چھُنہ آسان بُزرگن ہُنٛد چھُ آسان سوانہِ حیات اما، پتہٕ کِتھ کٲٹھۍ نیوٗکھ تشریٖف، تَتہِ کُس اوس تَمہِ ساتہٕ، تَتہِ کیٛاہ. وۄنۍ ییٚلہِ پانہٕ آسن رسول پاک صلی اللہ علیہ وسلم، تہٕ سبحان اللہ، تَمِچ کۭژاہ تڑپ آسہِ روٗزمٕژ اُمتس. آز تہِ چھِ أسۍ یوٗت کال گٔژھِتھ آسان کِتابن پھِرن ورُکھ، کُنہِ جایہِ ما نیرِ کیٚنٛہہ چھا کِنہٕ نہٕ، پتہٕ کیاہ دٔلیٖل گٔے، پتہٕ کِتھ کٲٹھۍ. اور بیٚیہِ چھُ یہِ کمال ییٚمہِ اُمتُک کہِ باقٕے انبیاء علیہم الصلوۃ والسلام تہِ آے دُنیاہَس منٛز، تِہنٛز اُمت تہِ چھِ واریاہ وٕنکیٚس دُنیاہَس منٛز، یہوٗد نصارہ تہِ، مگر تِمن چھَنہٕ پَیی کُنہِ نِش. اَسہِ نِش چھُ اکھ اکھ رستہٕ موٗجوٗد تہٕ محفوٗظ، معلوٗم کوٚرمُت صاحب صٲبو مقصد سَمجِتھ، کہِ اَسہِ گٔژھ سورُے پَتہ لَگٕنۍ نبی کریٖم صلی اللہ تعالیٰ وسلمن ہٕنٛز. تہٕ تِمو فرموس، کیازِ نہٕ بہٕ وَنے ژےٚ، چھُکھ یژھان تفصیٖل بوزٕنۍ، بہٕ وَنے. قالت، فرموُکھ، بلا بالکل، ثقل النبی صلی اللہ تعالیٰ علیہ وسلم، نبی کریٖم صلی اللہ علیہ وسلم کو تکلیٖف شروٗع، اور سٮ۪ٹھاہ تکلیٖف گوٚو شروٗع، تہٕ تکلیٖفس منٛز ٲسۍ. فقال اصل الناسُ، پتہٕ فرموُکھ، لُکو پوٚرا خۄفتن، کیاہ خۄفتن جماعت گٔیا؟ فقلنا لا یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کوٚر عرض حضرت، نہ حظ تِمو پوٚر نہٕ خۄفتن کیٚنٛہہ، تِم چھِ مسجد منٛز انتظارس. مُہم یَن تہٕ ضروٗر نہٕ کہ تِم ٲسِو تۄہے کَرٕنۍ اِنتِظار، یعنی تُہۍ أنِو تشریٖف، تِتھ پٲٹھۍ نِوان. فرموُکھ، فرموُکھ أکِس بٔڑِس بَرتَنَس منٛز، مٲنۍتو یہِ ٹَف ہیوٗ اوس، تَتھ منٛز تھٲیِو آب، تَتھ منٛز تھٲیِو. حضرت، ٹھیٖک حظ چھُ. قالت، ففالنا، اَسہِ تھوٚو آب سونٛدرِ منٛز آب ٹوٚو. فقتصلا، حضرت نیوٗ تشریٖف تہٕ کوٚر فرموو غسل. یہِ تہِ تھاوُن جانَس منٛز، تِہُنٛد غسل اوس نہٕ سٲنۍ پٲٹھۍ کہِ زٕ زٕ گٲنٛٹہٕ تہِ لاگہٕ ہاو یَتھ منٛز باتھ روٗمَس منٛز، نہ نہ نہ، مۄختصر، کیٛاہ وضوٗ تہِ اوس آسان، تیوٗت آب ٲسۍ نہٕ خرچاوان کیٚنٛہہ وقتَس، غسل تہِ. اور غسلُک حُکمٕے چھُ یِہوے
کہ پرتھ کن تانس تان گھس آب واتن کہاں جائے گھس خشک روزن کہین ون اگر انسان پنژہ بالٹین خرچائے تم سی کیا گھ ہات بالٹین خرچائے اصل مقصد شریعت حکم پور کر خشک گھس روز کہین تھی پتہ کر آبن تھی استعمال مگر پتہ گو نسب مٹی مکلاؤ چھوٹی کتھا تو یہ آب تھی کم خرچو تیل وقت تھی کم بہرحال حضرت فرمو غسل وی ہوں اراد کمیک مسجد من نمو تشریف اور نماز پڑھنا ہو کیا ہے لطف انتظار فذهب لينوء فاغمي عليه غسل فغنو کری بیگی گشی تیری کیا گئی بحثی گشی کی تیری گشی بس ثم افاق واللہ عالم کی جس کال سنو دی کیفیت پھر یل بی افاق کو فقال اصل الناس حضرت فرمو لکو پڑھا نماز کفتن قلنا لا ہم ینتظرونک یا رسول اللہ صلی اللہ علیہ وسلم حضرت تم چونس انتظار تم چونس انتظار قال زعوا لي ماء في المخزب فرمو بی تھی آب کیا تھی قالت حضرت فرمان فقعد حضرت بیٹ فقد صلى بي قرب غسل سوال کیا جس غسل پر غسل کرن والله اعلم تھا کسن پتہ کہتے اور کیا رات فرماون کہ چونکہ بخار ہوس واریا بخار چھ ام قسم کا سن تا چھ سن سرانی علاج کیا چھ سن تس سران کر اور بخار چھ سن سوت اتن اگر سران کر تل کے سوار ہے تل کے چھ بہرحال حضرت اس بطور علاج ایسا کرن کیا فرمو فقط صلا دویم غسل کر کچم ثم ذهب لينوء فاغمي عليه ام بد گرو بی اراد کی نماز نمو تشریف تو حضرت کے سب دی بے ہوش ثم افاق پتہ بھی سب دی افاق فقال اصل الناس فرموك لکو پڑھا نماز قلنا لا ہم ينتظرون کہ یا رسول اللہ صلی اللہ علیہ وسلم عرضہ کرنا حضرت نا نماز پڑھنے تیم سے کیا انتظار سے کچھ پڑھ نماز قال زعو لی ما ان فلم یغزب فرموك آپ تھی بھی اٹھا پس مس فقعد فقد صلی بینیوک تشریف بے فرموك غسل کچم غسل آو ثم ذهب لینوء ام پتک بھی تشریف نن مسجد پاکس کن تو مگر گشی کے بھی تیری بے ہوش فوق میں آلے ہی ثم افاق ام پت سب جو بھی افاق فقال اصل الناس فرمو نماز پڑھا لکھو فقل قلنا لا ہم ینتظرون کہ یا رسول اللہ صلی اللہ علیہ وسلم فرمو حضرت نے نماز پڑھنے کی تم سے انتظار ہے کیا ہے والناس اقوف فی المسجد ينتظرون النبي صلى الله تعالی علیہ وسلم لصلاه العشاء الاخره فرمو حضرت لوگ سب مسجد میں انتظار استیم تہل شو انتظار کرن خود تو نماز پڑھیں کوس فارسل النبي صلى الله تعالی علیہ وسلم الى ابي بکر بس ام پت فرمو نے ام پت فرمو نور فرمو نیر سے حضرت ابا بکر صدیق اس نس گاس تم تے مسجد میں بیان یصلی بالناس تمن فرمو نماز پڑھنا کیا پڑھنا یعنی وہ مکر سے انتظار کہ تورو فکر کے شکن میں مسجد پاکس میں ویتیت کیا تھی کرے ہمت واری حضرت ہو آتما جترن فکر کی نماز جن احتمام کو تھا رسول پاک صلی اللہ علیہ وسلم بی امی کی ہم چلو سے انتظار اس تھی لہذا یہ ہم دل تسرچن ضروری اس پڑھنا ہو نماز پاہ نہیں کرے ایک ہمت واری تھا مگر ایک نہیں ویتیت مسجد پاکس میں کیا تھی لکن ہم کس طرح فکر کی کوتا انتظار ہو اس تو کوتا شوق زوق سمایا کوئی سمجھتی تھی ایس کے تو پتا تھی تیوستیمہ حضرات سمجھے فرمو کبا بکر صدیقن فرمو نماز پڑھنا ہو کیا فتح الرسول آو نفر فقال ان رسول اللہ صلی اللہ تعالی علیہ وسلم یا مرکا ان تصلی بالناس نبی کریم سمجھو فرمو نماز پڑھنا ہو کیا پڑھنا ہو فقال ابو بکر وکان رجلا رقیقا راوی فرماون حضرت بابا کو صدیق سے اس دل نرم کیا اس کہ پانے فرمو کہ ارحم امتی بھی امتی ابو بکر میں اس امت اس میں ساری کو زیادہ رحم دل چکس حضرت ابو بکر صدیق حضرت ابو بکر صدیق نے کہن کھستی کات پر جائے نماز پر فقال تم کر یا عمر صلی بالناس ہم نے فرمایا سپرنا نماز سپرنا ہم تل ترن فکری کے کوتا ہے کہ بھی سے احترام تے کرن صحابہ کرام اور حالانکہ حضرت فرمو نماز پڑھنا ہے ہم تو ہم نے فرمایا صحیح خاص یعنی کہ بے گوز خاص تو کیسے
فقال له عمر انت احق بذلك تم فرمو حضرت بہ کتھ کھس نمبر اکھ چھ حکم دتمت رسول پاس ہوتا ہے تو بی تھی تھی موجودگی مز ہک بہ امامت کرت چاہے نبی کریم صلی اللہ علیہ وسلم فرمو یت قومس من ابو بکر صدیق آ تب بیس انسان جائز برو کن کھسن یعنی تتنا ہک بیاک نفر امامت کرت کی موجود کس آپ ہاں اگر تم آن تیل مرضی کس کھس برو کن کھتن کس فرموس حضرت یہ کت پہ ہک بنت انت حق ذالک تھی امی حق دار تھی ہوں نماز پڑھن بہ ہک نماز پڑھن کی تو ون وچ حد عمر فاروق تر صاف انکار اور نبی کریم صلی اللہ علیہ وسلم فرمو نماز پڑھنا فصل ابو بکر وین کر امامت حضرت ابا بکر صدیق تل کل ایام من سارنی دہن یہ سمجھے سدہ نماز کر سدہن نمازن کر امامت پان حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ ثم ان نبی صلی اللہ تعالیٰ علیہ وسلم وجد فی نفسی خفتا ام پت یل سدہ نماز گئی ام پت ایتن نمن دہن اس وین تھوڑا افاقہ سپدومت حضرت گشن مسجد پاکس مز و خرج بین رجل عین مگر درائے کت کٹ زخص اخوس یمند بیاکوس یمند تم تھک دستی مبارک تھکن پہ پکان اور یم برو روایت کہ پائے مبارک اس نکن ات کٹ تھوت تلت بلکہ یہ خود گوت کٹ سو رخ نہ بن رخ ات کٹ زمین ست پکنا ات کٹ کٹ تھوت اس نکن تلت کیت دون شخصن اک طرف اس حضرت عباس رضی اللہ تعالیٰ عنہ تو بی طرف اس یہ حضرت علی پتہ اس تم وار بدلاون تھی پتہ اس من بیاک من اس من حضرت اسامہ تھی من بیاک تھی بہرحال تو فرمو کہ احدہما عباس ایک طرف حضرت عباس یس پیش نماز کیا یل نہ وہ افاقہ گو وار دوی لصلاۃ الظہر اور ام سات چ لاج من نماز حضرت بابق صدیق آج چھ زمانے اکھ مانے گو تم چھ کھتمی جائے نماز پہ مگر نماز ہک نہ شروع کرمس صف وقت بنے مت یل تمو وچ تشریف ان رسول پاک صلی اللہ علیہ وسلم دون شخصن ہند سہارا سکوت پاک کیا حضرت فرموس تھی اشار کروس پنہ جائے روز پنہ جائے روز یعنی ثم کھس صفس مز روز اتنی پنہ جائے بہرحال تم روز تھی بیاکھ مانے گو تم نماز شروع کرم تم نماز شروع تم پت آئی نبی کریم صلی اللہ علیہ وسلم ہمن سات فرمو فرمو اس بہنو یمن طرفس اتنی جائے نماز پہ تو کھوڑی طرف تو تھو تشریف رسول پاس ہوں فاجل شاہ الى جنب ابی بکر رضی اللہ تعالیٰ عنہ قائد مگر پتھر بھی کیا کھڑا مجھے جڑن کہیں تو ام پت سوال چھ ام پت کہاں سے امامت روز برقرار ام پت روز امام حضرت ابو بکر صدیق کن حضور پاک صلی اللہ علیہ وسلم چونکہ حکم چھ یہی اگر امام نماز اس لاجمس نبی امام اصل امام آو پتہ تمس اقتدا کرن کیا چھ کرن سماد امس من ٹھٹ نماز بخص مصلاس پہ البتہ اتن اس چونکہ نبی کریم صلی اللہ علیہ وسلم یہ خصوصیت اس لیے ام پت ہس میں نماز پڑھنا ہوں رسول پاک صلی اللہ علیہ وسلم پتھر بھی حضرت ابا بکر صدیق کیا چھ مگر حضرت اللہ تے کرن اللہ اکبر حضرت ابا بکر صدیق سے بڑے دیون کرے اللہ اکبر تاکہ نماز دور تائیں وات نماز تو یہ نماز پڑھنا مجھ پت بہت رسول پاک صلی اللہ علیہ وسلم اور لوگ اس کا کیا کھڑا امیش تفصیل آئے اوتر کہ یہ مسا اس کورمت مش پہ تو سی کیا نماز پڑھنا کن اگر امام بیمار آس آ پتھر بہت نماز پڑھن تو مقتدی آن کھڑا تم نماز یہ آن بہرحال یہ نماز یہ پڑھن پانے پتہ رسول پاک صلی اللہ علیہ وسلم البتہ اکس نماز مجھ مکمل اقتدا کورمت پتہ رسول پاک صلی اللہ علیہ وسلم سہ نماز پڑھنا حضرت بابا کو صدیق اور حضور پاک صلی اللہ علیہ وسلم تمو اقتدا تم گویا یہ تو ہو حکومتس کہ اہن سا اگر افضل پد کن آس تو مفضول ہسا ہک نماز پڑھن تیل درایو مسلہ کہ مرید مسلس پہ تو پیر چھس پت کن شاگرد کھوڑک برو کن نماز تو وستاد چھس پت کن کوس کھوڑک برو کن نماز زٹ چھس پت کن یا بوڑ علامہ پت کن تو برو کن اس تیوت صاحب علم کی مسلہ تہ دراو ام بہرحال یہ سی مرل وفات تمہ پتہ تشریف دنیا مز رسول پاک صلی اللہ علیہ وسلم تو سدہ نماز پڑھنا حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ اللهم صل على سيدنا محمد وعلى آل سيدنا